یُس مَزٕ دانہٕ کِس بَتَس چھُ، سُہ چھُنہٕ گیس کِس بَتَس کینٛہہ تہِ۔ السلام علیکم ورحمۃ اللہ۔ تُہۍ چھِو وٕچھان مُنیٖر سپیٖکس فیس بُک پیج یا مسٹر کٲشُر یوٗٹیوٗب چینل تہٕ بہٕ چھُس تُہُنٛد دوست مُنیٖر ڈار۔ ناظریٖن محترم، یہِ چھِ نٔو اکھ سیٖریٖز یتھ منٛز أسۍ پھیُر دِمو پننٮ۪ن تِمن چیٖزن یِم زن آز درٛٲنٛٹھۍ گژھان چھِنہٕ کینٛہہ، تہٕ یتھ سیٖریٖزِ چھُ ناو تیٚلہِ تہٕ آز۔ یِمن چیٖزن منٛز چھُ ییٚتٮ۪تھ وٕنکیٚس بہٕ بِہِتھ چھُس، یہِ تہِ اکھ چیٖز یتھ کٲشرِ زبٲنۍ منٛز دان یا دامبٕرۍ کُٹھ ونان ٲسۍ یا دان کُٹھ ٲسۍ ونان۔ وقت بدلیو تہٕ یِم سٲنۍ دامبٕرۍ کُٹھۍ تہِ روٗدۍ نہٕ کینٛہہ، یِمن ہٕنٛز جاے رٔٹ کِچنو۔ آز وٕچھو پرانہِ زمانُک دامبٕرۍ کُٹھ تہٕ أزکہِ زمانُک کِچن تہٕ یِمن منٛز وقتس سۭتۍ سۭتۍ آمٕژ تبدیٖلی۔ یہِ چھُ سانہِ پرانہِ طرزُک کِچن، یُس کِچن نہٕ وۄنۍ زیادٕ درٛٲنٛٹھۍ اَسہِ گژھان چھُ کینٛہہ تہِ۔ یتھ منٛز یہِ دان آسان اوس، یہِ اوس برونٛہہ کالہِ یِوان ماننہٕ سُہ اکھ کمرٕ یتھ منٛز وٕشنیر اوس آسان، تہٕ ونٛدس منٛز ٲسۍ اتھ دامبٕرۍ کُٹھِس منٛز أسۍ سٲری بِہُن پسنٛد کران۔ مگر وقت روٗد نہٕ ہیوٗ، وقت بدلیو تہٕ آز چھِ أسۍ وٕچھان نَیہِ طریٖقٕکۍ سوفیسٹِکیٹڈ کِچنز، تہٕ یِمن کِچنن منٛز چھِ أزِچ مُختٔلِف قٕسمٕچ نَیہِ طرزٕچ کرٛاکری، یِمن أسۍ وَنان چھِ بانہٕ، یِمن وَنان چھِ، یا یِمن سانٮ۪ن گرٕ وَنجن ہٕنٛز جاے رٔٹ شلفو تہٕ سانہِ دانٕچ جاے رٔٹ یا تہِ ہیٖٹرو تہٕ یا تہِ رٔٹ گیس چوٗلو۔ تہٕ اَتھ سۭتۍ چھِ وۄنۍ پاورَس پٮ۪ٹھ تہِ تِم آلات آمٕتۍ، یِمن پٮ۪ٹھ أسۍ رَنان یا پاکوان چھِ۔ تہٕ اِنڈکشن ہیٖٹر تہِ چھُ نَیہِ طرزُک سُہ اکھ آلہٕ اَسہِ برونٛہہ کَنٮ۪تھ، ییٚمہِ دانٕچ جاے رٔٹ۔ مگر وٕنکیٚس وَنو سۄ کَتھ أسۍ بیٚیہِ اَکہِ لَٹہِ، یُس مَزٕ دانہٕ کِس بَتَس چھُ، سُہ چھُنہٕ گیس کِس بَتَس کینٛہہ۔ ہمارے ویڈیوز کو زیادہ سے زیادہ لوگوں تک پہنچانے کے لیے آپ ہماری مدد کریں، ان پر لائک، کمنٹ اور شیئر کر کے، اور مجھے امید ہے کہ یہ والا ویڈیو بھی آپ شیئر ضرور کریں گے۔ یا پاکوان چھِ، تِمن کیٛاہ چھِ وَنان؟ اِگنِشن کیٛاہ تام کیٛاہ چھِ وَنان تَتھ؟ تہٕ دامبُر وَنان، وٕچھ سا۔ تار ما چھِ اَتھ یِوان؟